سبحان الله والحمد لله ولا إله إلا الله. الله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله. والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأزواجه وذرياته وأهل بيته وعترته وعشيرته أجمعين. الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله. أما بعد، فقد قال الله تبارك وتعالى في كلامه المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الصلاة تنهى عن الفحشاء والمنكر. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وألحقني بالصالحين. اللهم إني أعوذ بك من شر نفسي ومن شر كل دابة أنت آخذ بناصيتها إن ربي على صراط مستقيم. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللہ تعالیٰ سُنٛد چھُ واریاہ فضل تہٕ احسان، یِم اللہ تعالیٰ ہن اسہِ وٕنکیٚنس جمعہٕچ نماز ادا کرنہٕ خٲطرٕ یتھ مسجد پاکس منٛز جمع گژھنُک توفیق عنایت فرمو۔ اللہ تعالیٰ تھٲیِن یہِ سون سمُن، نماز پرٕنۍ پننہِ بارگاہ منٛز قبول۔ آمین۔ مسائل بیان کرنُک یُس سلسلہٕ واریاہ کال پٮ۪ٹھ جٲری چھِ، اتھ منٛز چھِ یِتھ کٔنۍ قضائے حاجت، استنجاہُک بیان اوس، تَمِکۍ مسائل آیہِ بیان کرنہٕ، وضوٕکۍ مسائل آیہِ بیان کرنہٕ، غسلٕکۍ مسائل آیہِ بیان کرنہٕ، تیممٕکۍ مسائل آیہِ بیان کرنہٕ۔ یِم آیہِ اَمہِ موٗجوٗب بیان کرنہٕ کہِ بُتھِ چھُ نمازِ ہُنٛد بیان۔ نمازِ متعلق تہِ چھِ اَمہِ برونٛٹھ واریاہ پھِرِ، واریاہن موقعن پٮ۪ٹھ نمازِ ہٕنٛدۍ اہم اہم مسائل آمٕتۍ بیان کرنہٕ۔ آز کرو بیٚیہِ تِم مسائل بیان۔ نماز درست گژھنہٕ خٲطرٕ یِم چیٖز ضروٗری چھِ، تِمن چھِ شریعتس منٛز ونان شرائط صلاح، یعنی نماز درست گژھنٕکۍ شرائط کٕم کٕم چھِ۔ اگر نہٕ أسۍ تِم شرائط پوٗرٕ کرو کِہیٖنۍ، سٲنۍ نماز شروع کرنی چھِ غلط، شروع کرنی چھِنہٕ صحیح، بلکہِ تِمن سارنٕے ہٕنٛدۍ شرائطن ہُنٛد چھُ گۄڈٕنیتھ اہتمام کرُن، تِم پوٗرٕ کرٕنۍ، پتہٕ ہیٚکہِ اکھ شخص نماز شروع کٔرِتھ۔ چونکہ شرائط صلاتس منٛز یِن تِم چیٖز بیان کرنہٕ، یِم نماز شروع کرنہٕ خٲطرٕ اہم تہٕ ضروٗری چھِ۔ تہٕ فقہائے کرامو یِم نمازِ ہٕنٛدۍ شرائط بیان کٔرمٕتۍ چھِ، تتھ متعلق چھِ تِم بیان فرماوان، وہی سبعۃ، شرائط نماز چھِ ستھ۔ یِم ستھ شرط پوٗرٕ کرٕنۍ چھِ پرٛٮ۪تھ کٲنٛسہِ نمازِس خٲطرٕ ضروٗری۔ یِم سمجھو گۄڈٕنیتھ، اور بیٚیہِ یِن نہٕ یِم ستھ، یِہٕنٛز تعدادٕے یٲژ یی نہٕ بیان کرنہٕ کینٛہہ، بلکہِ تھوڑا مختصر تشریح تہِ گژھِ یِہٕنٛز۔ شرائط صلاح یِم چھِ، نمازِ ہٕنٛدۍ یِم شرائط چھِ، تتھ منٛز چھُ گۄڈٕنِچی شرط یہِ کہِ یُس یہِ نماز پرن وول چھُ، أمِس چھُ حدث یُس لٲحق گژھان چھُ، یتھ متعلق بیان تہِ آیہِ پٔتِم، وضوَس متعلق آیہِ، غسلس متعلق آیہِ، یتھ منٛز وضو اگر انسانس پھٹان چھُ تہٕ یہِ چھُ حکمن ناپاک آسان، اگرچہ أمِس ناپٲکی لٲرِتھ چھِنہٕ آسان۔ غسل چھُ وٲجِب گژھان، ناپٲکی چھِنہٕ جسمس پٮ۪ٹھ لٲرِتھ آسان کینٛہہ، مگر حکمن چھُ انسان ناپاک۔ توے چھِ اتھ حدثس شریعتس منٛز نجاست حکمیہ تہِ ونان۔ امہِ نِش پاک گژھُن چھُ نمٲزِس خٲطرٕ ضروٗری۔ اگر کٲنٛسہِ شخصس غسلٕچ ضروٗرت چھِ، غسلِ جنابت چھِ وٲجِب گوٚمُت، أمِس چھُ ضروٗری یہِ کرِ غسل، أتۍ ہیٚکہِ یہِ نماز ادا کٔرِتھ۔ اور اگر غسل چھُس نہٕ وٲجِب گوٚمُت کِہیٖنۍ، وضوٗ یوت چھُس پھُٹمُت، تِم چیٖز آیہِ پیش یِمو سۭتۍ وضوٗ پھُٹان چھُ، یِم پتھ کُن بیان آیہِ کرنہٕ، کٕمو کٕمو چیٖزو سۭتۍ چھُ وضوٗ پھُٹان۔ تہٕ اگر وضوٗ پھُٹمُت چھُ، تیٚلہِ چھُ وضوٗ کرُن۔ تٔتھۍ آو وننہٕ، گۄڈٕنیتھٕے شرط چھِ، یُس انسانس حدث لٲحق گوٚو، اگر غسلِ جنابت أمِس پٮ۪ٹھ لٲزم گوٚمُت چھُ، اتھ چھِ ونان شریعت چہِ اصطلاح منٛز حدث اکبر، یہِ گوٚو بوٚڑ حدث، یتھ منٛز غسل چھُ کرُن، یتھ قرآنِ کریٖمن بیان کوٚر، وَإِن كُنتُمْ جُنُبًا فَاطَّهَّرُوا، اگر تُہۍ حالتِ جنابتس منٛز ٲسِو، تیٚلہِ کٔرِو خوٗب پٲکی۔ یتھ منٛز مےٚ عرض کوٚر کہِ کۄلہٕ کٔژ کرٕنۍ تہِ چھُ فرض۔ اصل پٲٹھۍ چھُ کۄلہٕ کٔژ کرٕنۍ، غرغرٕ چھُ کرُن۔ اور پوٗرٕ پٲٹھۍ چھِ نستہِ منٛز آب کھالُن، پوٗرٕ جسمس پٮ۪ٹھ چھُ آب ترٛاوُن۔ أکِس مۄیہِ والس برابر تہِ گژھِ نہٕ کانٛہہ جاے خۄشک روزٕنۍ کینٛہہ۔ اَمہِ ذٔریعہٕ کیٛاہ گژھِ؟ پوٗرٕ پٲکی گژھِ۔ تہٕ نماز پرن وٲلِس خٲطرٕ یُس گۄڈٕنِچی شرط چھِ، أمۍ سٕنٛز نماز شروع کرٕنۍ کر چھِ درست؟ کر ہیٚکہِ یہِ نماز شروع کٔرِتھ؟ اور نماز شروع کرنہٕ برونٛٹھ برونٛٹھ کمن چیٖزن ہُنٛد اہتمام چھُ أمِس کرُن؟ تِمو منٛز چھُ گۄڈٕنیتھٕے چیٖز، حدث نِش چھِ أمِس پٲکی حٲصِل کرٕنۍ۔ حدث اکبر یعنی غسلِ جنابت چھُس وٲجِب گوٚمُت تہٕ غسل چھُس کرُن، اور وضو چھُس پھُٹمُت تہٕ تیٚلہِ چھُس وضو کرُن۔ دوٚیِم چیٖز، یُس دوٚیِم شرط چھُ، سُہ چھُ نجاست اگر لٲرِتھ آسہِ، تَمہِ نِش پنُن پان، یہِ حظ یہِ بدن، پنٕنۍ پلو اور یتھ جایہِ أمِس نماز پرٕنۍ چھِ۔ اتھ گۄڈٕنیتھٕے آو وننہٕ الطہارۃ من الاحداث، یُس گۄڈٕنِچ شرط چھِ۔ دوٚیِم شرط چھِ الطہارۃ من الانجاس، نجاستو نِش، یعنی یتھ ونو أسۍ نجاست حقیقی۔ اگر سُہ لٲرِتھ انسانس چھُ، پلون چھِس لٲرِتھ، بدنس پٮ۪ٹھ چھِس لٲرِتھ، یِتھَے کٔنۍ اتھ جایہِ چھِ نجاست، یتھ جایہِ أمِس نماز پرٕنۍ چھِ، یہِ چھُ ناپاک۔ تہٕ نمازس خٲطرٕ چھُ ضروٗری یہِ گژھِ اَمہِ چیٖزُک اہتمام کرُن، أمۍ سُنٛد بدن گژھِ پاک، کُنہِ تہِ جایہِ گژھِ نہٕ کانٛہہ نجاست لٲرِتھ آسٕنۍ۔ اور یِتھَے کٔنۍ یِم پلو أمِس نمازِ منٛز لاگٕنۍ چھِ، یِم پلو تہِ گژھن پاک تہٕ صاف آسٕنۍ۔ اور یتھ جایہِ أمِس نماز پرٕنۍ چھِ، سُہ جاے تہِ گژھِ پاک آسٕنۍ۔ اتھ چھِ کٲشِر پٲٹھۍ أسۍ عام، ییٚلہِ أسۍ یِم شرٲیِط بیان کران چھِ کٲشِر پٲٹھۍ، أسۍ چھِ ونان اتھ تن پاک، جام پاک، جاے پاک، چھِنہٕ حظ پران؟ ترٛیٚشوَے چیٖز پاک تھاوٕنۍ چھِ ضروٗری۔ پلوس پٮ۪ٹھ تہِ گژھِ نہٕ نجاست لٲرِتھ آسٕنۍ کِہیٖنۍ، اور بدنس پٮ۪ٹھ تہِ گژھِ نہٕ نجاست لٲرِتھ آسٕنۍ کِہیٖنۍ۔ یتھ جایہِ اسہِ نماز پرٕنۍ چھِ، یہِ جاے تہِ گژھِ پاک۔ وۄنۍ چھُ سوال، اگر کُنہِ ساتہٕ نجاست، یا شریعتس منٛز أسۍ ونان چھِ نجاست غلیظہ، یعنی ییٚمہِ کِس نجس آسنس پٮ۪ٹھ مضبوٗط دلائل موجود چھِ، اگر یہِ نجاست یِتھ کٔنۍ پیشاب چھِ، خوٗن چھُ، مثلاً، اگر یہِ پلوس پٮ۪ٹھ لٲرِتھ اوس، پتہٕ پٔر انسانن نماز مشرفس منٛز، زٲنِتھ مٲنِتھ چھِنہٕ پرٕنۍ کِہیٖنۍ۔ نہ، اگر مشرفس منٛز أمۍ نماز پٔر، أمِس چھِ نجاست غلیظہ، خوٗن یا پیشاب، یہِ چھُ لٲرِتھ پلوس، أمۍ سٕنٛز نماز پٔرِتھ، کیٛاہ أمۍ سٕنٛز نماز چھا درست کِنہٕ نہ؟ اتھ متعلق چھِ شریعتس منٛز کوتاہ چھُ معاف، کۭژاہ چھوٗٹ میلہِ أمِس اور کتھ صوٗرتس منٛز آیہِ نہٕ أمِس بالکلٕے نماز۔ اتھ چھِ شریعتن حد مقرر کٔرمٕژ کہِ نجاست غلیظہ اگر 1 درہمس برابر چھِ، 1 درہمس برابر، اگر یہِ پلوس پٮ۪ٹھ چھِ یا بدنس پٮ۪ٹھ لٲرِتھ چھِ، انسانن ژھٕنۍ مشرفس منٛز نماز پٔرِتھ، زٲنِتھ مٲنِتھ چھِنہٕ پرٕنۍ۔ اگر گۄڈٕنیتھٕے پَے لٔج مےٚ چھِ نجاست، چاہے سُہ تھوڑا ہی کیازِ آسہِ نہٕ، معموٗلی کیازِ آسہِ نہٕ، سُہ چھُ دوٗر کرٕنۍ، نماز چھِ۔ مگر مسلہٕ چھُ مشرفس منٛز گوٚو انسانس، ناپٲکی ٲس یہِ، نجاست غلیظہ ٲس، خوٗن یا پیشاب اوس لٲرِتھ، پتہٕ ژھٕنہِ انسان نماز پٔرِتھ، اتھ نماز کیٛاہ بنہِ؟ شریعت ونان، دپان، اگر 1 درہمس بقدر یا امہِ نِش کم کم لٲرِتھ چھِ، 1 درہمس برابر اگر لٲرِتھ چھِ، کراہت سۭتۍ چھِ أمۍ سٕنٛز نماز درست۔ نماز گٔے درست، نماز چھِ لوٹانٕچ ضروٗرت۔ اور اگر امہِ نِش کم چھِ، 1 درہم نِش تہِ کم، تیٚلہِ چھِ معموٗلی کراہت۔ تہٕ نماز گژھِ أمۍ سٕنٛز درست۔ مگر اگر یہِ نجاست غلیظہ 1 درہم کھۄتہٕ علاوٕ چھُ تَس شخصس منٛز، تیٚلہِ چھِنہٕ تَتھ صوٗرتس منٛز نماز أمۍ سٕنٛز درست کِہیٖنۍ، نماز چھِ لوٹاوٕنۍ تہِ۔ بیٛاکھ چھِ نجاست خفیفہ، یِتھ کٔنۍ حلال چاروٲے چھُ، گاو چھُ، دان چھُ، اوٗنٹ چھُ، أمۍ سُنٛد پیشاب چھُ، حلال جانور ہُنٛد پیشاب۔ اور واریاہ چھِ آسان کران چاروایَن سۭتۍ تہِ ڈیٖل، کٲم چھِ آسان کران، گاو چھِ چاوان۔ اَتھ منٛز زَن آیہِ پیشاب، زَن اوس پَلوَس لٲرِتھ، پَتہٕ پیٚیہِ نظر، گوٚو ہُنٛد پیشاب چھُ لاریومُت یا بیٚیہِ کٲنٛسہِ حلال جانور سُنٛد پیشاب چھُ لاریومُت، نماز ژھٕنۍ پٔرِتھ اَتھ حالتَس منٛز۔ اَتھ چھُ وَنان، یہِ چھُ نجاست غلیظہ چھِنہٕ یہِ کینٛہہ، بلکہِ یہِ چھِ خفیفہ، یہِ چھِ اَمہِ نِش ہلکہٕ۔ اَتھ چھِ چھوٗٹ ییٖژاہ کہِ اگر بدنہٕ کِس یا پَلوٕ کِس ژوٗرمہِ حصہٕ نِش کم کم لاریومُت چھُ، جسمُک یا پَلوُک ژوٗرِم حصہٕ یُس چھُ، تَمہِ نِش کم کم اگر یہِ لاریومُت چھُ، یہِ چھُ معاف۔ اَتھ کوٚر شریعتن، ترٛوو أمِس چھوٗٹ۔ چٲنۍ نماز ہسا گٔے درست، مگر پتہٕ چھی بہرحال صاف کرُن۔ اگر برونٛٹھے لٔج پَے، تیٚلہِ کوٚر مےٚ أتھۍ عرض، تیٚلہِ چھی بہرحال ضروٗری صاف کرُن۔ تہٕ ییٖژ ہن چھِ مقدار معاف۔ یا یِتھَے کٔنۍ یَتھ جایہِ اَسہِ نماز پَرٕنۍ چھِ، یہِ گٔے بدنَس متعلق، پَلوَس متعلق وضاحت۔ یَتھ جایہِ اَسہِ نماز پَرٕنۍ چھِ، عموٗماً چھِ أسۍ وٕچھان، اگر جاے ناپاک چھِ، کُنہِ جایہِ کمرٕ فرش چھِنہٕ اَتہِ صاف کِہیٖنۍ، یا کُنہِ جایہِ چھِ اَسہِ نماز پَرٕنۍ، اَتہِ چھِنہٕ جاے، أسۍ چھِ اَنان جایہِ نماز، پَتہٕ چھِ ترٛاوان نماز پَران۔ یا کانٛہہ تہِ اخبار آسہِ سۭتۍ، کانٛہہ بیٚیہِ کانٛہہ چیٖز چھِنہٕ کِہیٖنۍ، اخبار چھِ یا کانٛہہ دٔج چھِ، یہِ تہِ ہٮ۪کو أسۍ پَتھر ترٛٲیِتھ، یَتھ اخبارَس پٮ۪ٹھ شکل وکل آسَن نہٕ۔ آز چھِ عجیٖب و غریٖب، آز چھِ اخبارَن پٮ۪ٹھ شکل آسان۔ نَتہٕ اگر اِنسان تِژھ حالتہٕ منٛز پھسیو، پَلو چھِنہٕ کِہیٖنۍ، دٔج چھِنہٕ سۭتۍ کِہیٖنۍ، جایہِ نماز چھِنہٕ سۭتۍ کِہیٖنۍ، اخبار چھِ سۭتۍ، یا اخبار چھِ اَتہِ میسر، یَتھ پٮ۪ٹھ شکل وکلہٕ چھِنہٕ۔ اگر یہِ تہِ أسۍ پَتھر ترٛاوو، اَتھ پٮ۪ٹھ تہِ ہٮ۪کو أسۍ نماز پٔرِتھ۔ کیٛازِ اَتھ منٛز چھُ نمٲز یَتھ جایہِ کھڑا گژھِ، کھڑا گژھنٕچ جاے، دۄن قدمن پٮ۪ٹھ چھُ یہِ کھڑا گژھان، یہِ جاے، بیٚیہِ یُس یہِ جاے سجدٕ أمِس کرُن چھُ، یہِ جاے گژھِ أمۍ سٕنٛز پاک آسٕنۍ۔ یِم سجدٕ تہٕ رکوع تہٕ سجدٕ واجِنۍ نماز چھِ، یَتھ منٛز أسۍ سجدٕ تہِ چھِ کران، تَتھ منٛز چھُ حُکُم، قدمن ہٕنٛز جاے تہِ گژھِ پاک آسٕنۍ اور سجدٕچ جاے تہِ گژھِ پاک آسٕنۍ۔ تَوَے چھِ یَتھ جایہِ أسۍ نماز پَرٕنۍ چھِ، ییٖژ جایہِ ہن گژھِ پاک آسٕنۍ۔ یہِ چھُنہٕ وَنُن کینٛہہ، پَتہٕ چھُ یہِ سورُے فرش ناپاک۔ تہٕ یہِ جاے پاک آسنہٕ سۭتۍ کیٛاہ گوٚو؟ یہِ گژھِ سورُے پاک آسُن، تیٚلہِ ہٮ۪کو أسۍ نماز پٔرِتھ۔ کانٛہہ واریاہَن ذہنَن منٛز یہِ گژھان چھُ۔ مگر شرط یُس چھُ، سُہ چھُنہٕ یِم سٲری یِم جایہِ ہُنٛد پاک آسُن۔ نمازِ خٲطرٕ چھِ شرط، یَتھ جایہِ اِنسان کھڑا گژھِ، بیٚیہِ یَتھ یہِ سجدٕ کران چھُ، یہِ جاے کیٛاہ گژھِ آسٕنۍ؟ پاک، صاف۔ توے چھُ اگر جایہِ نمازِ ہُنٛد اکھ سایڈ تہِ، یا ژادرِ پٮ۪ٹھ چھِ أسۍ نماز پران، کملہِ پٮ۪ٹھ چھِ أسۍ نماز پران، اتھ چھُ اکھ سایڈ اکھ ناپاک، بیٛاکھ سایڈ یتھ پٮ۪ٹھ أسۍ کھڑا ہٮ۪کو گٔژھِتھ، یتھ پٮ۪ٹھ أسۍ سجدٕ ہٮ۪کو دِتھ، یہِ جاے چھِ نماز ہٮ۪کو پٔرِتھ۔ اتھ چھُنہٕ حرج۔ اگر جایہِ نمازِ ہُنٛد اکھ سایڈ یا کملہِ ہُنٛد اکھ طرف اکھ، یا یِتھَے کٔنۍ ژادرِ ہُنٛد اکھ طرف اکھ، دُس چھُ ؤلِتھ، یہِ اکھ طرف اکھ ناپاک باسان چھُ، اکھ سایڈ چھُ باسان پاک، ییٚتٮ۪تھ أسۍ کھڑا ہٮ۪کو گٔژھِتھ، ییٚتٮ۪تھ سجدٕ ہٮ۪کو، أسۍ ہٮ۪کو نماز پٔرِتھ۔ اور نمازِ جنازہ ییٚلہِ أسۍ پران چھِ، تتھ منٛز چھُنہٕ بہرحال سجدٕ رکوع کینٛہہ۔ تتھ منٛز کۭژاہ جاے گژھِ پاک آسٕنۍ؟ تتھ منٛز گژھِ دۄن قدمن ہٕنٛز جاے پاک آسٕنۍ۔ توے چھُ نمازِ جنازس منٛز چھُ وٕچھُن، اگر جاے ناپاک چھُ باسان اَسہِ، بوٗٹھ یُس اَسہِ لٲگِتھ چھُ، اَتھ تہِ چھِ تَلہٕ یُس پار چھُ، یہِ چھُ ناپاک۔ تیٚلہِ کیٛاہ کَرو أسۍ؟ تیٚلہِ چھِ صوٗرت بوٗٹھ کَڑو نٮ۪بر۔ تیٚلہِ کَڑو بوٗٹھ أسۍ۔ بوٗٹَس پٮ۪ٹھ یُس پیٚٹھِم حِصہٕ چھُ، بہرحال سُہ چھُ صافٕے۔ سُہ اگر صاف پاک چھُ، تَتھ پٮ۪ٹھ تھاوو کھۄر، بوٗٹھ کَڑو نٮ۪بر، پَتہٕ تھاوو ہیٚرمِس سایڈَس پٮ۪ٹھ کھۄر۔ أسۍ ہٮ۪کو نٮ۪ماز پٔرِتھ۔ کیٛازِ یہِ چھُ پاک۔ تَلہٕ پار خراب آسُن یا یِتھَے کٔنۍ تَلہٕ زٔمیٖن ناپاک آسٕنۍ، اَمہِ سۭتۍ پیٚیہِ نہٕ سانہِ نمازِ جنازَس پٮ۪ٹھ کانٛہہ فرق۔ تہٕ بہٕ اوسُس سمجھاوان کہِ پَلو پاک آسُن مطلب کیٛاہ چھُ، بدن پاک آسنُک مطلب کیٛاہ چھُ، یِتھَے کٔنۍ جاے پاک آسنُک کیٛاہ مطلب چھُ۔ بسا اوقات چھِ واریاہ لوٗکھ، تِمن چھُ بوٗٹھ آسان کُنہِ ساتہٕ سورُے خراب، ہیٚرِ بۄن آسان لِتھوِتھ۔ پتہٕ چھِ تِم کڑان سُہ پٮ۪ٹھٕ بیٚہوان، دپان، "ول، کڑنہٕ کھۄتہٕ چھِ پٮ۪ٹھٕ پروس نماز تہٕ نماز گژھِ درست، نماز جنازہ۔" مگر اگر أسۍ بوٗٹھ نٮ۪بر کڑان چھِ، تیٚلہِ چھِ بوٗٹُک یُس پیٚٹھِم حصہٕ چھُ، سُہ پاک آسُن چھُ ضروٗری۔ اور اگر بوٗٹھ لٲگِتھ نماز پران چھِ، أسۍ ہٮ۪کو نماز جنازہ بوٗٹھ لٲگِتھ تہِ پٔرِتھ۔ اتھ صوٗرتس منٛز چھِ بوٗٹُک یُس پار چھُ، سُہ پاک آسُن تہِ چھُ ضروٗری۔ اگر جاے ناپاک تل چھِ، مگر بوٗٹُک پار چھُ پاک اور پیٚٹھِم، یہِ حظ یہِ بوٗٹھ چھُ سورُے ہیٚرِ بۄن پاک، یہِ لٲگِتھ تہِ ہٮ۪کو أسۍ نماز پٔرِتھ۔ اور اگر باسان چھُ بوٗٹھ چھُ پار تہِ اَمیُک خراب، اَمیُک پیٚٹھِم حصہٕ تہِ چھُ خراب، تیٚلہِ چھُ بوٗٹھ نٮ۪بر کڑُن ضروٗری، پتہٕ چھِ پرُن کتھ پٮ۪ٹھ نماز؟ تہٕ یہِ چھُ بہرحال، بہٕ اوسُس عرض کران کہِ جاے پاک آسٕنۍ کیٛاہ چھُ؟ شرط۔ جاے پاک آسٕنۍ چھِ شرط۔ یِتھَے کٔنۍ چھُ سترِ عورت، سترِ عورت، یہِ کیٛاہ چھُ؟ ترٛیٚیِم شرط۔ ہم گٔے نا زٕ شرط؟ اکھ حدث نِش، چاہے حدث اکبر آسہِ لٲحق گوٚمُت یا حدث اصغر، یُس مےٚ سمجھو، یہِ سمجھو پتھ کُن تہِ۔ تہٕ اَمہِ نِش پٲکی حٲصِل کرٕنۍ، غسلٕچ حاجت چھِ غسل کرُن، وضوٗچ حاجت چھِ وضوٗ کرُن۔ اور دوٚیِم کیٛاہ وننہٕ؟ پلو پاک آسٕنۍ، یِتھَے کٔنۍ بدنُک پاک آسُن، جایہِ ہُنٛد پاک۔ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ سترِ عورت، ستر چھُپاوُن۔ ستر چھُپاوُن تہِ چھُ نمازِ منٛز شرط۔ توٚتام ہٮ۪کو نہٕ، یَس اِنسانَس پَلوَن ہُنٛد اِنتظام چھُ، پَلو چھِ أمِس نِش، أمۍ سٕنٛدِ خٲطرٕ ستر چھُپاوُن کیٛاہ چھُ؟ اور اَتھ منٛز چھِ تفصیٖل یہِ، مردَس ہُنٛد ستر کوٗتاہ چھُ؟ تَنہِ پٮ۪ٹھ کۄٹھٮ۪ن۔ گوٚو نمازِ منٛز چھِ یہِ ہن بنٛد تھاوُن أمۍ سٕنٛدِ خٲطرٕ شرط۔ اگر اَمہِ ایریا منٛز کانٛہہ جاے، کانٛہہ تان یَلہٕ گوٚو اِنسانَس نمازِ منٛز، اور ییٖتِس کالَس روٗد یَلہٕ، ییٖتِس کالَس ترٛیٚیہِ پھِرِ پَرو سبحان ربی العظیم یا سبحان ربی الاعلیٰ، نماز گٔیہِ فٲسِد، پھُٹ نماز۔ اگر ستر یَلہٕ، اَتھ پٮ۪ٹھ چھُ تیُتھ پَلو لاگُن اہم، یُس پَلو پوٗرٕ پٲٹھۍ اَتھ بنٛد کَرِ، یَتھ منٛز ژَم اَتھِ یی نہٕ کینٛہہ۔ تہٕ بیٚیہِ گژھِ پَلوَن اَصٕل آسُن، کھوٚل تہِ گژھِ آسُن۔ مستوٗرات خٲطرٕ کیٛاہ چھُ؟ مستوٗرات خٲطرٕ چھُ حُکُم تٔمۍ سُنٛد چہرٕ، بیٚیہِ اَتھٕ زٕ تہٕ کھۄر، یِم چھِنہٕ اَتھ منٛز شٲمِل کینٛہہ، یِم ہیٚکہِ سُہ یَلہٕ تھٲیِتھ۔ باقٕے یُس تہِ ایریا خاتوٗنہِ ہُنٛد چھُ، کَلُک مَس چھُ، سورُے جسم، یہِ کیٛاہ چھُ؟ ستر۔ یہِ چھُ چھُپاوُن أمِس۔ اَمہِ خٲطرٕ چھِ أمِس پَلو لاگٕنۍ، ٹھیٖک ٹھاک پَلو، یَتھ منٛز أمِس أمۍ سُنٛد جسمُک کانٛہہ حصہٕ تہِ اَتھِ یی نہٕ کینٛہہ، یا نمازِ منٛز یَلہٕ گژھِ نہٕ کینٛہہ۔ اگر أمِس تہِ نمازِ منٛز کانٛہہ عضوٕ، یِم اعضائے مستورات چھِ، چھُپاوٕنۍ چھِ نمازِ منٛز، یُس مےٚ عرض کوٚر، صرف چھِ چہرے یوت، اَتھٕ زٕ تہٕ بیٚیہِ کھۄر زٕ، یِم ترٛٲیِتھ یُس باقٕے جسم چھُ، سُہ سورُے أکِس خاتوٗنہِ ہُنٛد سترس منٛز دٲخِل۔ أمِس چھُ بنٛد کرُن، یِتھٮ۪ن پلون ہُنٛد اہتمام کرُن، یِتھۍ پلو لاگٕنۍ ییٚمہِ ذٔریعہٕ یہِ پوٗرٕ پٲٹھۍ چھُپِتھ روزِ۔ نتہٕ یِم آز پلو سُوان چھِ، نرِ چھِ یَلہٕ آسان، واریاہ گۄڈو نِش پلو ہیوٚر آسان خاتوٗنہِ۔ حالانکہ گۄڈو ہیوٚر اوس یزار تھاوُن کس؟ مردس، مگر آز لوٚگمُت چھُ الٹہٕ حال۔ تہٕ خیال چھُ تھاوُن پوٗرٕ پردُک اہتمام چھُ خاتوٗن تہِ نمازِ منٛز۔ مردٕ سُنٛد پردٕ چھُ مختصرٕے، مگر خاتوٗنہِ ہُنٛد چھُ واریاہ۔ أمِس چھُ پوٗرٕ خیال تھاوُن۔ توے چھِ آز واریاہ پلو تِتھۍ آمٕتۍ مارکیٹس منٛز، یِم صرف أنٛدرِم جسم نیٚبرٕ کنہِ اَتھِ چھِ یِوان۔ یُس حدیث پاکس منٛز تہِ چھُ آمُت، قربِ قیامتس منٛز آسن خاتوٗن لاگان لباس، تِم آسن بظٲہِر سمجھان اَسہِ چھُ لباس لوگمُت، مگر تِم کیٛاہ آسن آسان؟ عاریات، تِم آسن ننگے آسان۔ تہٕ بالکل چھِ تِم پلو مارکیٹس منٛز آمٕتۍ، ییٚمہِ ذٔریعہٕ جسم اَتھِ چھُ یِوان۔ اگر کانٛہہ مستورات یہِ لٲگِتھ نماز پران چھُ، یتھ منٛز جسم اتھِ چھُ یِوان، یا مردن لوگ، أمِس چھِ یِم تنہِ پٮ۪ٹھ گۄڈن تام کانٛہہ تہِ حصہٕ اتھِ یِوان، بالکل چھُ تن یِوان اتھِ، نماز یی نہٕ کِہیٖنۍ۔ اور مستورات چھِ عام، یِم آز پلو آمٕتۍ چھِ، واریاہ پلو چھِ یِتھۍ، واریاہن مستورات چھِ یِم پلو آسان لٲگِتھ، یِم منٛز جسم اتھِ چھُ۔ یِتھے کٔنۍ چھِ سٲڑۍ کلس لاگان۔ ڈُپٹہٕ چھِ تِم اندازٕکۍ آمٕتۍ کہِ یتھ منٛز مس اتھِ چھُ۔ اگر یہِ ڈُپٹہٕ کلس لٲگِتھ چھِ، یِم منٛز مس اتھِ چھِ یِوان، نماز چھِنہٕ درست۔ تہٕ سترِ عورتس منٛز تہِ چھِ یِم أسۍ آز وٕچھان چھِ، کوتٲہی چھِ گژھان، غفلت چھِ گژھان۔ اور جوان، یہِ حظ مرد حضرات چھِ، جوان حضرات چھِ سکن ٹایٹ لاگان، شٲٹ چھِ لاگان بالکل ٹایٹ، پینٹ چھِ ٹایٹ آسان۔ تتھ منٛز اگر سُہ مُٹ چھُ، سُہ مُٹ آسٲنی، نماز چھِ درست مگر کراہت چھِ، بے ادبی چھِ، مکروہ چھِ۔ لباس گژھِ آسُن اصل، کھوٚل گژھِ آسُن، یتھ منٛز کھُلہٕ ڈُلہٕ انسان نماز ہیٚکہِ۔ تہٕ اتھ منٛز ونو نہٕ کینٛہہ، نماز آیہِ نہٕ کینٛہہ۔ یا واریاہ حضرات چھِ کلہٕ نٔنی نماز پران، چوٗنٛکہِ کلہٕ چھِنہٕ بہرحال سترس منٛز، مگر بہرحال ادب چھُ، احترام چھُ، خصوصاً نمازِ منٛز ییٚلہِ انسان یی، مسجد شریفس منٛز ییٚلہِ انسان خداے سٕنٛدِس دربارس منٛز ییٚتہِ یی، تتہِ گژھِ ٹوپہِ ہن لاگٕنۍ اصل پٲٹھۍ۔ ہُم ٹوپہِ تِنہٕ کینٛہہ، یِم تِم گاسو ٹوپہِ آسان چھِ پٔتۍ کِنۍ یا معموٗلی درجہٕ ٹوپہِ چھِ آسان پٔتۍ کِنۍ آسہِ تُلمُت، پتہٕ چھِ نماز پتہٕ تُلان تہٕ ژھٕنان چھِ دِوان دٔرِتھ اتھ منٛز، پیٹہِ منٛز دِوان دٔرِتھ تہٕ نیران۔ حالانکہِ یہِ ٹوٗپۍ لٲگِتھ ہٮ۪کو نہٕ أسۍ کُنہِ جان مجلس منٛز گٔژھِتھ، کُنہِ جان فنکشن آسہِ کُنہِ جایہِ، تتھ منٛز گژھو نہٕ یہِ ٹوٗپۍ لٲگِتھ، مسجد منٛز چھِ نماز لاگٕنۍ۔ تہٕ کلہٕ نٔنی نماز پرٕنۍ یا یِژھ ٹوٗپۍ لٲگِتھ نماز پرٕنۍ، یُس ٹوٗپۍ أسۍ جان مجلس منٛز ہٮ۪کو نہٕ لٲگِتھ گٔژھِتھ، یا سُہ لباس لاگُن، یُس لباس لٲگِتھ أسۍ کُنہِ جان مجلس منٛز ہٮ۪کو نہٕ گٔژھِتھ، اتھ منٛز نماز پرٕنۍ تہِ کیٛاہ چھُ؟ تہٕ بہٕ اوسُس عرض کران، سکن ٹایٹ یُس لاگان چھِ یا ٹایٹ شٲٹ یُس لاگان چھِ، تتھ منٛز اگر سُہ مُٹ چھِ، اگرچہِ نماز درست چھِ تتھ منٛز، مگر بے ادبی چھِ، کراہت چھِ۔ لہذا گژھِ انسان خیال تھاوُن، نماز منٛز گژھِ لباس مُٹ تہِ گژھِ آسُن، بیٚیہِ گژھِ آسُن ڈھیلا ڈالا لباس، اصل لباس گژھِ آسُن، صاف سُتھرٕ لباس گژھِ آسُن، یُس لباس انسان جان مجلس منٛز تہِ لٲگِتھ ہیٚکہِ۔ تہٕ سترِ عورتس متعلق تہِ اوسُس بہٕ کتھ کران کہِ اتھ منٛز تہِ چھِ واریاہ کوتٲہی گژھان، غلطی گژھان، مردن ہٕنٛدِ طرفہٕ تہِ تہٕ مستوراتن ہٕنٛدِ طرفہٕ۔ باریٖک لباس چھُ آز آمُت، خصوصاً مستورات یِم لباس لاگان چھِ۔ یہِ حظ یہِ واریاہ توٚن لباس چھُ آمُت، یِمن منٛز مستوراتن واریاہ خیال تھاوُن چھُ۔ نمازِ منٛز گژھِ بہرحال یُس ایریا سترس منٛز یِم اعضائے مستورات یِہِنٛدۍ چھِ، تِم گژھن نمازِ منٛز پوٗرٕ چھُپِتھ۔ تہٕ یہِ ٲس ترٛیٚیِم شرط۔ ژوٗرِم شرط چھِ استقبالِ قبلہ، قبلُک استقبال، یعنی قبلس کُن رُخ۔ استقبالِ قبلہ کیٛاہ گوٚو؟ قبلس کُن بُتھ۔ یہِ چھُ اَسہِ خداے سُنٛد حُکُم، شریعتُک حُکُم۔ نتہٕ چھُنہٕ اَمیُک مطلب کینٛہہ کہِ مُسلمان چھِ پوٗجا کران کتھ؟ کعبس، قبلس کران۔ نہ، نہ، تہِ چھُنہٕ کینٛہہ۔ بلکہِ یہِ چھُ خداے سُنٛد حُکُم۔ اور اصل مقصد کیٛاہ چھُ، اصل مطلوب کیٛاہ چھُ؟ سُہ چھُ خداے سُنٛد حُکُم پوٗرٕ کرُن، حُکمٕچ تعمیٖل کرٕنۍ، یِہوٚے چھُ دیٖن آسان۔ ییٚمہِ ساتہٕ یِتھ کٔنۍ خداے سُنٛد حُکُم آسہِ، تِتھ کٔنۍ سُہ پوٗرٕ کرنُک ناوٕے کیٛاہ چھُ اصل؟ تہٕ استقبالِ قبلُک حُکُم چھُ۔ نتہٕ چھِ واریاہ حضرات غٲر مُسلِم تہِ یہِ سمجھان، زیرا چھِ مُسلمان تہِ عبادت کران کَمِچ؟ قبلٕچ۔ أتھۍ کران سجدٕ۔ استقبالِ قبلس منٛز تہِ چھِ دراصل خداے سُنٛد حُکُم، اور خداے سُنٛد حُکُم چھُ پوٗرٕ کرُن۔ اللہ تعالیٰ پانہٕ فرماوان قرآنِ کریٖمس منٛز، "وللہ المشرق والمغرب فأینما تولوا فثم وجہ اللہ۔" مشرق تہٕ مغرب سورُے کُہُنٛد؟ خداے سُنٛد۔ تُہۍ یپٲرۍ تہِ رُخ کٔرِو، تپٲرۍ لٔبِو تُہۍ خداے سُنٛد وجوٗد، خداے سُنٛد رُخ۔ اللہ تعالیٰ چھُ پرٛٮ۪تھ طرف۔ یپٲرۍ تہِ أسۍ وٕچھو، تپٲرۍ چھُ رۄبِ کریٖم سٕنٛز ذات۔ استقبالِ قبلہ، یہِ چھُ اَمہِ موٗجوٗب کہِ اَتھ منٛز کیٛاہ چھُ؟ خداے سُنٛد حُکُم چھُ۔ تہٕ بیٚیہِ چھُ اَتھ منٛز یہِ فلسفہٕ تہِ کہِ تاکہِ مُسلمان یُس عبادت، اکھ اہم عبادت انجام دِوان چھُ، اَتھ منٛز گژھِ یِمن یکسانیت روزُن، اتحاد روزُن اور اتفاق گژھِ روزُن۔ یِم گژھن أکسٕے قبلس کُن رُخ کٔرِتھ نماز۔ نتہٕ اگر نماز چھِ پران، کانٛہہ چھُ پھیران یپٲرۍ، کانٛہہ چھُ پھیران ہُپٲرۍ، کانٛہہ چھُ پھیران ییٚمہِ سایڈٕ، تَمہِ سۭتۍ باسہِ اکھ عجیٖب کیفیت۔ ییٚمہِ سۭتۍ تہِ چھُ پوٗرٕ عالمس اکھ پیغام اکھ لگان کہِ مُسلمانن ہُنٛد دیٖن، اتھ منٛز کیٛاہ چھُ؟ اتحاد تہٕ اتفاق، یکجہتی ہُنٛد، یکسانیتُک۔ تہٕ اَمہِ یکجہتی ہُنٛد، اتحاد و اتفاقُک، یکسانیتُک مظٲہرٕ چھِ أسۍ کران، سٲری چھِ کوکُن پران نماز۔ توے آو قرآنِ کریٖمس منٛز فرماونہٕ، "ليس البر أن تولوا وجوهكم قبل المشرق والمغرب ولكن البر من آمن بالله واليوم الآخر والملائكة والكتاب والنبيين۔" اللہ تعالیٰ فرماوان، نیکی چھِنہٕ یِژٕے یٲژ کینٛہہ، تُہۍ پھِرِو کوکُن؟ مشرق تہٕ مغرب۔ اصل نیکی کیٛاہ چھِ؟ اصل اہم کٲم کیٛاہ چھِ؟ کمال کتھ منٛز چھُ؟ سُہ چھُ یہِ کہِ "ولكن البر من آمن بالله"، یُس ایمان تھاوان چھُ کتھ پٮ۪ٹھ؟ یقین تھاوان چھُ اللہ تعالیٰ سٕنٛدِس ذاتس، بیٚیہِ ٲخرت کِس دۄہس پٮ۪ٹھ۔ اور یِتھَے کٔنۍ ملائکن پٮ۪ٹھ، خداے سٕنٛدٮ۪ن نبیَن پٮ۪ٹھ یقین تھاوان، یَس تہٕ پَس تھاوان، ایمان تھاوان۔ اصل کمالٕچ کٲم کیٛاہ چھِ؟ یہِ۔ تہٕ بہرحال بہٕ اوسُس عرض کران کہِ یُس أسۍ استقبال قبلہ یُس چھُ، یہِ چھُ اَمہِ غرضہٕ کہِ اللہ تعالیٰ سُنٛد حُکم چھُ۔ رُخ کٔرِو کوکُن؟ قبلس۔ توے یِم قبلس متعلق احکامات آمٕتۍ چھِ اور قبلس متعلق یُس تفصیل آمٕژ چھِ، تِم نِش چھُ بالکل یہِ واضح کہِ مُسلمان چھِ اَمہِ موٗجوٗب قبلُک رُخ کران کہِ یہِ چھُ اللہ تعالیٰ سُنٛد حُکم۔ بیٚیہِ چھُ اَتھ منٛز فلسفہٕ یکجہتی ہُنٛد مُظٲہرٕ چھُ گژھان، أکِس عبادتس منٛز چھِ اتحاد و اتفاق اور یکسانیتُک مُظٲہرٕ۔ توے چھِ وٕچھان أسۍ یہِ تیُتھ، یہِ شرط چھِ اکھ تِژھ شرط اکھ، یُس واریاہن موقعن پٮ۪ٹھ انسان اَمیُک مکلف چھُنہٕ روزان۔ انسان چھُ بیمار، یوٗت بیمار چھُ کہِ یہِ ترٛوو پتھر، ییٚمِس ہٮ۪کو نہٕ أسۍ بُتھ قبلس کُن کٔرتھٕے کینٛہہ۔ نہ چھُ اتہِ أمِس کانٛہہ تیماردار یُس أمِس تُلہِ، بُتھ پھِرِس کوکُن؟ قبلس کُن۔ چھُیی نہٕ کانٛہہ۔ وۄنۍ کِتھ کٔنۍ پرِ یہِ نماز؟ یوکُن أمِس بُتھ پھِرِتھ چھُ، تُکنُے پرِ یہِ۔ یِتھَے کٔنۍ چھُ انسان دوٗر دراز علاقس منٛز، ییٚتہِ پرٛژھن وولُے کٲنٛسہِ ہیٚکہِ نہٕ انسان پرٛژھتھٕے کینٛہہ، قبلہٕ کپٲرۍ چھُ۔ أنٛدۍ پٔکۍ چھُنہٕ کانٛہہ یَس نِش معلوٗم کرِ قبلہٕ کپٲرۍ چھُ۔ شریعت ونان یہِ کرِ غور و فکر۔ یوٚتام أمِس غالب گُمان یوکُن گژھِ، تُکنُے رُخ کٔرِتھ پرِ یہِ نماز۔ پتہٕ اگر یِم نماز مکمل پٔر، اگر دورانِ نماز کٲنٛسہِ ووٚننس، بہرحال تتہِ چھُ قبلس کُن پھیرُن، ووٚننس کٲنٛسہِ، "ہے، یپٲرۍ چھُے قبلہٕ"، أمِس پھیرُن نمازِ منٛزٕے قبلس۔ حالانکہ أمۍ زن آسن اکھ زٕ رکعت اوٚتام پرِمٕژ، تِم چھِنہٕ دۄہراونٕچ ضروٗرت۔ اور یِتھَے کٔنۍ نماز اگر مکمل کٔرٕن، پتہٕ ووٚننس کٲنٛسہِ، قبلہٕ اوسُے نہٕ اُپٲرۍ، قبلہٕ اوسُے یپٲرۍ، وۄنۍ کیٛاہ چھُ أمِس کرُن؟ أمِس چھا نٔو نماز پرٕنۍ؟ نہ، نٔو نماز چھِنہٕ أمِس پرٕنۍ۔ تہٕ بہرحال بہٕ اوسُس عرض کران کہِ استقبال قبلہ، یہِ تہِ چھُ نمازِ ہٕنٛدیو شرائط۔ یِتھَے کٔنۍ چھُ وقتُک دٲخل گژھُن، وقتُک دٲخل گژھُن۔ یہِ تہِ کیٛاہ چھُ؟ یہِ تہِ چھُ نمازِ ہٕنٛدیو شرٲیطو منٛز۔ یہِ کٔژِم شرط آیہِ بیان؟ پوٗنٛژِم شرط آیہِ۔ یہِ حظ یہِ وقتُک دٲخل گژھُن، یُس مےٚ پٔتمہِ لٹہِ تہِ عرض کوٚر کہِ وقتہٕ برونٛٹھ اگر اذان آیہِ پرنہٕ، سُہ چھُنہٕ معتبر کینٛہہ۔ وقت دٲخل گژھُن چھُ، "إن الصلاة كانت على المؤمنين كتابا موقوتا"۔ قرآنِ کریٖم چھُ۔ یوٚتام نہٕ وقت دٲخل گژھِ کینٛہہ، نماز چھِنہٕ توٚتام فرض گژھٲنی، ادا کرٕنۍ چھُنہٕ توٚتام انسان سٕنٛدِ ذِمہٕ، یوٚتام نہٕ اَمہِ نمازِ ہُنٛد وقت تہِ دٲخل گژھِ۔ توے یُتھُے وقت شروع گوٚو، پتہٕ ہٮ۪کو نماز پٔرِتھ۔ تہٕ وقت دٲخل گژھُن تہِ کیٛاہ چھِ؟ نمازِ ہٕنٛدۍ درست گژھنہٕ خٲطرٕ شرط۔ واریاہ لوٗکھ چھِ، تِمن چھُنہٕ وقتُک کانٛہہ خیالٕے آسان کینٛہہ، پَیی آسان کینٛہہ۔ برونٛٹھ اوس وقت پہچانُن واریاہ مُشکِل گژھان، مگر آز چھُ بڑٕ آسان، میقات الصلاۃ چھِ لٔگِتھ، یُس پرٛٮ۪تھ کُنہِ نمازِ ہُنٛد شروع وقت ہاوان چھُ۔ تیٖتِس کالس نہٕ بیٛاکھ نماز شروع گژھِ کینٛہہ، تیٖتِس کالس چھُنہٕ یہِ وقت ختم گژھان کینٛہہ۔ أسۍ چھِ عموٗماً وَنان، گوٚو حظ وقت ختم۔ یہِ حظ چھُ نازُک، بس مِنٹَن 10 20 چھِ کٲشرٮ۪ن ہٕنٛدۍ بہانہٕ وقت روزان، پَتہٕ چھِ گژھان ختم۔ حالانکہِ یُتھُے ظہر وقت شروع گوٚو، یہِ کۭتِس کالَس چھُ؟ آ، یہِ چھُ دِگرَس تام۔ اوٚتام چھُ وقتٕے یہِ۔ الا یہِ کہِ اول وقتسٕے منٛز چھِ کوٗشِش کَرٕنۍ نماز۔ تہٕ بہرحال وقتُک دٲخل گژھُن تہِ چھُ نماز خٲطرٕ شرط۔ استقبالِ قبلہ سۭتۍ سۭتۍ آو وننہٕ وقتُک دٲخل۔ یِتھَے کٔنۍ نیت، نیتس منٛز تہِ چھِ أسۍ واریاہ پریشان گژھان۔ نیت چھِ سمجھان واریاہ، ہے، زبٲنۍ سۭتۍ نیت کرٕنۍ چھِ لٲزمی تہٕ ضروٗری۔ حالانکہِ زبٲنۍ سۭتۍ نیت کرٕنۍ چھِنہٕ لٲزم تہٕ ضروٗری۔ نیت کَمہِ خٲطرٕ چھِ؟ نیت کیٛاہ فلسفہٕ چھِ؟ کیٛاہ مقصد چھِ أمِس؟ نیت چھِ اصل عبادت چھِ عادت نِش الگ کڑٕنۍ۔ عبادتس تہٕ عادتس منٛز گژھِ فرق۔ اکھ انسان چھُ تھوٚد وۄتھان، کھڑا گژھان، یہِ ہیٚکہِ قبلس کُن پھیٖرِتھ کھڑا گٔژھِتھ، یہِ ہیٚکہِ عادتہٕ مُطابق یہِ کھڑا گٔژھِتھ۔ مگر بیٛاکھ گوٚو نمازِ خٲطرٕ کھڑا گژھُن۔ وۄنۍ کِتھ کٔنۍ لگہِ پَے یہِ گوٚوا نمازِ خٲطرٕ کھڑا کِنہٕ یہِ گوٚو عادتہٕ مُطابق؟ یہِ چھُ عادتہٕ مُطابق کُنہِ ساتہٕ یِتھ کٔنۍ تہِ کران، بۄن کُن جُکان تہِ۔ کُنہِ ساتہٕ آسہِ عادت اِنسانَس سجدَس منٛز وَسنَس۔ واریاہَن چھِ عادت آسان، دُعا آسہِ کَرُن، وَسان سجدَس منٛز کرِ۔ مگر بیٛاکھ گوٚو نمازِ ہٕنٛدِ غرضہٕ یہِ کھڑا گژھُن، رکوع کرُن تہٕ سجدٕ کرُن۔ اَمہِ خٲطرٕ چھِ نیت، یُس عبادتس ممتاز کرِ کَمہِ نِش؟ عادتہٕ نِش۔ یہِ نہ سا چھِنہٕ عادتہٕ مُطابق یہِ کران کینٛہہ۔ اَمہِ خٲطرٕ چھِ نیت ضروٗری، نیتُک خیال تھاوُن۔ نیت چھِ شرط کہِ یُس یہِ کھڑا گژھُن چھُ، قبلس کُن پھیٖرِتھ کھڑا گژھُن چھُ، یہِ عمل یُس یہِ کران چھُ، یہِ کَمہِ خٲطرٕ چھُ کران؟ اللہ تعالیٰ سٕنٛدِ۔ اور بیٚیہِ چھِ اکھ عبادت بیٚکہِ عبادتہٕ نِش تہِ ممتاز۔ اِنسانس چھِ وٕنکیٚنس جمعٕچ نماز پرٕنۍ، نیت کَمِچ کرِ؟ جمعٕچ۔ ظہرٕچ نماز چھِ پرٕنۍ تہٕ نیت کَمِچ کرو؟ ظہرٕچ۔ حالانکہِ ظہرس تہِ چھِ أسۍ فرض ژور رکٲژ پران، عصرس تہِ چھِ فرض ژور رکٲژ۔ وۄنۍ کِتھ کٔنۍ گژھِ یہِ ممتاز؟ یہِ چھا ظہر پران کِنہٕ یہِ چھا عصر پران؟ ظہر تہٕ عصرس منٛز کِتھ کٔنۍ گژھِ فرق؟ نیت۔ ییٚلہِ اِنسانس نیتس منٛز آسہِ، بہٕ چھُس یہِ ظہر نماز، بہٕ چھُس یہِ عصر نماز پران، بہٕ چھُس یہِ مغرب نماز پران، بہٕ چھُس یہِ عشاء نماز پران، اَمہِ خٲطرٕ چھِ نیت۔ اور نیتُک یُس محل چھُ، نیت کَمہِ ساتہٕ چھِ کرٕنۍ؟ یہِ کَمہِ ساتہٕ گژھِ اِنسانس خیال آسُن؟ نیت گوٚو یہِ، کٲنٛسہِ وَنو، "ژٕ کیٛاہ کران؟" دَپہِ، "بہٕ چھُس نماز پران، مےٚ حظ چھِ نماز پرٕنۍ۔" کُس نماز چھِ پرٕنۍ؟ أمِس گژھِ نہٕ پیوٚن سونٛچُن کِہیٖنۍ۔ یہِ گژھِ فوراً وَنُن، "بہٕ چھُس جمعہ نماز پران، بہٕ چھُس ظہر نماز پران، بہٕ چھُس عصر نماز پران۔" اگر أمِس سونٛچُن پیوٚو، غور و فکر پیوٚو کرُن، اَمیُک مطلب گوٚو، یہِ چھُنہٕ مسجد منٛز تیٚلہِ کِہیٖنۍ۔ أمِس چھِنہٕ حواسہٕ ییٚتہِ، یہِ چھُ نٮ۪بٕرۍ کِنۍ نژان، أمِس چھِ دِل اورٕ یورٕ، خیال چھِ أمۍ سُنٛد اورٕ یورٕ، خیال چھِنہٕ أمِس ییٚتہِ کینٛہہ۔ یہِ نیتُک استحضار گژھِ اِنسانَس کَمہِ ساتہٕ آسُن؟ یہِ چھُ مطلوب نمازِ برونٛٹھ برونٛٹھ، تکبیٖرِ تحریٖمہ کرنہٕ برونٛٹھ۔ نتہٕ اگر اِنسانَن نماز پٔر، تکبیٖرِ تحریٖمہ کوٚر، نماز کٔرٕن شروٗع، وۄنۍ پیوٚس خیال، مےٚ ٲس یہِ پیشن نماز، آیاس بہٕ مسجد منٛز پرنہٕ خٲطرٕ، یہِ کٔر مےٚ وۄنۍ پیشن نماز۔ نماز آیہِ نہٕ، کیٛازِ آیہِ نہٕ کینٛہہ؟ شرط گوٚو نہٕ پوٗرٕ۔ باقٕے ہُہ چھُنہٕ مسلہٕ کینٛہہ۔ کانٛہہ وَنہِ، ہے، مےٚ حظ اوس ذہنَس منٛز اَصٕل پٲٹھۍ استحضار اوسُم اَمہِ چیٖزُک کہِ بہٕ چھُس پران ظہر نماز، بہٕ چھُس پران عصر نماز، بہٕ چھُس پران مغرب نماز، مگر مےٚ حظ ووٚن نہٕ یہِ زبٲنۍ سۭتی۔ نہ، شریعت وَنان، دَپان، ییٚلہِ تۄہہِ ذہنَس منٛز اوسوٕ پوٗرٕ پٲٹھۍ، توجہ اوکُن اوسوٕ، اور دِلَس منٛز اوسوٕ یہِ اِرادٕ تۄہہِ کوٚرمُت، تہٕ تیٚلہِ چھُنہٕ زبٲنۍ سۭتۍ وَنُن ضروٗری کینٛہہ۔ اگر زبٲنۍ سۭتۍ تہِ وَنو، جان گوٚو، مگر اگر تۄہہِ زبٲنۍ سۭتۍ ووٚن نہٕ کِہیٖنۍ، أمِس اوس ذہنَس منٛز پوٗرٕ پٲٹھۍ کہِ بہٕ چھُس نماز پران کُس؟ عصر نماز، ظہر نماز، مگر زبٲنۍ سۭتۍ ووٚن نہٕ أمۍ، نماز چھِ درست۔ کیٛازِ؟ نیت چھِ اصل دِل کہِ ارادُک ناو۔ تہٕ نیت چھِ بہرحال کرٕنۍ۔ ٹایم چھُ حظ؟ ٹایم مۄکلیو۔ آ، نیتس متعلق کرو بیٚیہِ تہِ انشاءاللہ عرض، کیٛازِ نیت کَمہِ ساتہٕ چھِ کرٕنۍ اور مقتدیس انفرٲدی نمازِ منٛز کِتھ کٔنۍ چھِ نیت کرٕنۍ، اجتمٲعی جمٲژ منٛز کِتھ کٔنۍ چھِ نیت، اتھ چھِ بیٚیہِ تہِ کینٛہہ مسٲیِل جُڑِتھ۔ تہٕ انشاءاللہ کرو بیٚکِس موقعس پٮ۪ٹھ بیٚیہِ بیان۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل آمین۔ کرنُک۔